ناظریٖن، ییٚلہِ عام کٲشُر کانٛہہ کٲشُر بٲتھا بوزان چھُ، أمِس چھُنہٕ پتہ لگان زِ یہِ کُہنٛد کلام چھُ۔ أمِس چھُ لگ بگ سارنٕے کٲشرٮ۪ن شٲعرن ہُنٛد کلام ہیوٗے باسان، ییٚلہِ زن سۄ کتھ چھنہٕ۔ ہر أکِس شٲعرس چھُ پنُن الگ رنگ ڈنگ، پنُن فلسفہٕ تہٕ پنُن دور۔ مثلاً، اسہِ چھُ کلامِ رسول میٖر تہٕ کلامِ صمد میٖر ہِشی کتھا باسان، ییٚلہِ زن رسول میٖر عاشقِ مجٲزی تہٕ صمد میٖر عاشقِ حقیٖقی چھُ۔ بہٕ چھُس یژھان کینٛہہ پوسٹ کرو آیندٕ کٲشرٮ۪ن گۄنماتن ہٕنٛزِ شٲعری تہٕ زندگی پٮ۪ٹھ پیش، مگر گۄڈٕ چھُم مُنٲسِب باسان زِ کٲشرِ شٲعری ہٕنٛدۍ یِم دور یعنی پیریڈس چھِ، تِمن پٮ۪ٹھ ترٛاوو مۄختصر پٲٹھۍ أزکِس پوسٹس منٛز روشنی۔ مگر رِکویسٹ چھم زِ حوصلہٕ افزٲیی خٲطرٕ کٔرۍتو یہِ پوسٹ لایک تہٕ شیئر۔ کٲشرِ شٲعری ہُنٛد گۄڈٕ کال یعنی فرسٹ فیز چھُ سُہ، یتھ منٛز لل دٮ۪د تہٕ شیخ العالم رحمتہ اللہ علیہ ؤتھۍ۔ یہِ ٲس 13ہِم تہٕ 14ہِم صدی عیسوی۔ پتہٕ چھُنہٕ واریاہس کالس کانٛہہ گۄنمات اسہِ نظرِ گژھان۔ دوٚیمِس دورس منٛز یعنی 16ہِمہِ صدی منٛز چھِ خواجہ حبیب اللہ نوشہری تہٕ حبہٕ خوتوٗن یِوان۔ حبیب اللہ نوشہری صٲب چھُ صوٗفی شٲعری ہٕنٛز داغ بیل ترٛاوان تہٕ حبہٕ خوتوٗن چھِ تعشوقہٕ شٲعری دَس تُلان، یَتھ پتہٕ 19ہِمہِ تہٕ 20ہِمہِ صدی منٛز رسول میٖر تہٕ مہجوٗر گۄڈ چھِ بران۔ 18ہِمہِ صدی منٛز چھُ محموٗد گٲمی نہِ دٔسۍ مثنوین ہُنٛد دور شروٗع گژھان، یُس 20ہِمہِ صدی تام جٲری روٗد۔ کٲشرِ شٲعری منٛز چھُ نیکسٹ فیز، یَتھ منٛز صوٗفی شٲعرن ہُنٛد اکھ تیوٗت بوٚڑ کاروان گُزران چھُ، یَتھ وِحاطہٕ کرُن مُشکِل چھُ۔ یہِ فیز چھُ 19ہِمہِ صدی منٛز شروٗع گژھان، اکھتُے چھُ یہِ 20ہِمہِ صدی تام جٲری روزان۔ اتھ دوران ؤتھۍ ہتہٕ واد صوٗفی شٲعر مُختٔلِف علاقو پٮ۪ٹھ گامہٕ شہرٕ، مُختٔلِف ذٲژو تہٕ پیشو منٛز۔ اتھ دورس منٛز چھےٚ نُمایاں شخصیژ شمس فقیٖر صٲب، نعمہٕ صٲب، رحمان ڈار، احمد بٹوٲرۍ، سۄچھِ کرٛال، وہب کھار، رحیم صٲبِ سوپور، لژھ خان فدا، صمد میٖر بیترِ۔ لیکھن والیو لیچھو زِ امہِ کاروانُک ٲخری رٲہی چھُ احد صٲبِ زرگر، مگر اتھ کاروانس گژھِ نہٕ تھکھ۔ لُکن منٛز چھُ پتہٕ وتہٕ سلوٗکٕچ وتھ سرن والٮ۪ن ہٕنٛز شٲعری وٮ۪سلہٕ پٲٹھۍ مقبوٗل۔ احد صٲبِ زرگرس پتہٕ تہِ اوس اوترٕ تام رجب حٲمِد صوٗفی شٲعری کران۔ صوٗفی شٲعرن ہُنٛد چھُ اکھ پنُن دُنیا تہٕ پنُن مٲدان۔ یِمن کیٛاہ کرِ جدیٖد نقاد تہٕ مغربی معیار؟ یِم چھِ امہِ نِش بے نیاز۔ 20ہِمہِ صدی منٛز ؤتھۍ گۄڈٕنِکِس نصفس منٛز پیٖرزادہ غلام احمد مہجوٗر تہٕ عبدالاحد آزاد، یِمو أکِس نٔوِس فیزس دٔس لابہٕ کوٚر۔ یِمو کٔر نہٕ صوٗفی شٲعری، بلکہِ کٔرٕکھ عام اردو شٲعرن ہٕنٛدۍ پٲٹھۍ عشقِ مجٲزیَس پٮ۪ٹھ شٲعری۔ امہِ علاوٕ دِتُکھ وطن پرستی، انسان دوستی تہٕ مُختٔلِف مذہبن درمیان ماے محبتُک پٲغام۔ 20ہِمہِ صدی ہٕنٛدِ دوٚیمہِ نصفہٕ پٮ۪ٹھٕ آز تام چھُ ماڈٲرٕن شٲعری ہُنٛد دور، یَتھ منٛز شٲعرن ہٕنٛز کوٗشِش یہِ چھےٚ زِ انٹرنیشنل معیارٕ مُطٲبِق، خاص کر انگریزی شٲعری لرِ رور گٔژھۍ أسۍ پنٕنۍ شعرٕ تخلیٖق ہٮ۪کٕنۍ تھٲوِتھ، مگر عام لُکن منٛز چھنہٕ یہِ شٲعری مقبوٗل۔ ایمبیگیوٹی تہٕ ایبسرڈِٹی ہٕنٛدِ خٲصیت کِنۍ چھنہٕ یہِ شٲعری عام لُکن فِکری تران تہٕ توے چھِنہٕ اتھ تِمن منٛز مقبوٗلیت حٲصِل سپدان۔ یِمن شٲعرن ہٕنٛدۍ تِمے شعرٕ نموٗنہٕ چھِ عوامس منٛز پسنٛد یِوان کرنہٕ، یِم رسول میٖر، أرنہِ مال، حبہٕ خوتوٗن یا مہجوٗرنِس رنگس منٛز لیکھنہٕ چھِ آمٕتۍ۔ باقٕے ہتہٕ واد تہٕ ساسہٕ واد شعرٕ تخلیٖقن چھِنہٕ بدقسمتی کِنۍ عام لُکھ مازان۔ لُکن ہٕنٛدۍ کِنۍ گٔے شٲعری سۄے، یۄسہٕ نٔٹِس، ہارمونیمس تہٕ سارنہِ بیترِ پٮ۪ٹھ گٮ۪ونہٕ یِیہِ۔